اَسہِ۔ اَمہِ سایڈٕ حظ حٲج صٲب نیٖرِتھ، تٔمِس حظ الگہٕ حظ ایج، وۄنۍ حظ پھیوٗر سُہ پَتھر، ترٛووُن ٹھیلہٕ حظ آرام سۭتۍ پَتھر تہٕ اَسہِ حظ تٔمِس ترٛیش ویش، بیٚیہِ معٲفی اَسہِ حظ۔ السلام علیکم دوستو، امید چھِ مےٚ تۄہہِ سٲری چھِو ٹھیٖک، خۄدا صٲب تھٲینو تۄہہِ سارنٕے صحت سلامت۔ دوستو، تۄہہِ ساروی آسِوٕ بوٗزمُت کہِ ڈسٹرکٹ بڈگٲمِس منٛز ہسا آو أکِس نفرس راتھ کرکٹس دوران بیٹُک دب کلس لگاونہٕ۔ تہٕ امہِ واقعٕچ سچٲیی کیٛاہ چھِ، سُہ سورُے ونو تۄہہِ بہٕ یتھ ویڈیوس منٛز۔ تہٕ بیٚیہِ یِمن پٮ۪ٹھ یہِ الزام کھسان چھِ، تِمن ہٕنٛز ویڈیو کلپ تہِ چھِ اکھ وٕنکیٚس پوٗرٕ کشمیٖرس منٛز واریاہ تیزی سان وائرل چلان۔ سۄ ویڈیو کلپ تہِ ہاوو تۄہہِ بہٕ، مگر تمہِ برٛونٛہہ چھِ تۄہہِ پننِس بٲے سٕنٛدِ طرفہٕ اکھ ریکویسٹ یِوان کرنہٕ کہِ ویڈیو چھِ پوٗرٕ کشمیٖر کِس عوامس خٲطرٕ واریاہ زیادٕ اہم، اس لیے وٕچھزیو تُہۍ یہِ ویڈیو اینڈس تام۔ تہٕ بیٚیہِ اگر نہٕ تۄہہِ وٕنہِ تہِ میون چینل چھُ کوٚرمُت سبسکرایب، چینل کٔرزیو سبسکرایب، سۭتی کٔرزیو بیل آیکن پریس، تہٕ ویڈیو کٔرزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شیئر۔ وٕچھِو تُہۍ گۄڈٕ یہِ ویڈیو کلپ، تَمہِ پَتہٕ کَرو أتھۍ ویڈیوَس منٛز أسۍ برٛونٛہہ کُن مزیٖد کَتھ۔ سڑکہِ پٮ۪ٹھ حظ ٲسۍ گِنٛدان، اَسہِ حظ ٲسۍ اورٕ زٕ بٕڈٕ اَکھ، أمِس حظ چھیٚیہِ ووٚن بیٹ دَب۔ أمِس حظ لوٚگ، بہٕ حظ چھُس یَژھان تِمَن معٲفی منٛگٕنۍ، یِم حظ چھِ، اَسہِ حظ کھوٚل تِمو حظ اَپُز اِلزام۔ یِمو حظ کھوٚل سُہ اَپُز اَسہِ۔ 65 یِیَر اولڈ، سُہ حظ اوس بُزرگ، اَسہِ کوٚر نہٕ تٔمِس حملہٕ، سُہ گوٚو اَسہِ سڈنلی گوٚو تٔمِس، آو تٔمِس الگٲب چھُوُن۔ یِہوٚے حظ چھِ کَتھ، تِمو چھُ وۄنۍ اَتہِ حظ گٔے تھوڑا حٲج صٲب، اَسہِ ٲسۍ اَکہِ سایڈٕ حظ ٲس 5 فُٹ گیپ تھٲومٕژ تہٕ بیٚکہِ سایڈٕ حظ ٲس کَم گیپ اَسہِ۔ اَمہِ سایڈٕ حظ حٲج صٲب نیٖرِتھ، تٔمِس حظ الگٲب حظ ایج، وۄنۍ حظ پھیوٗر سُہ پَتھر، ترٛووُن ٹھیلہٕ حظ آرام سۭتۍ پَتھر تہٕ اَسہِ حظ تٔمِس ترٛیش ویش، بیٚیہِ معٲفی، اَسہِ حظ معٲفی دِتھ، ہے غلطی۔ یہِ حظ گوٚو ییٚتہِ پٮ۪ٹھ حظ پوٚک یہِ لگ بگ کِلوٗمیٖٹرَس تہٕ یہِ تورٕ حظ وۄنۍ حظ گوٚو گٲنٛٹہٕ کھنٛڈ وۄنۍ تہٕ یہِ حظ پَکان، دَپان یِتھ کٔنۍ أمِس روزِ ذِمہٕ وار تہٕ أمۍ حظ کِتھ کٔنٮ۪تھ۔ دوستو، ویڈیو کلپ آسیو تۄہہِ پوٗرٕ وٕچھمُت، اَتھ منٛز چھِ یِم بَچہٕ وَنان کہِ اَسہِ کوٚر نہٕ جان بوٗجھ کے کٕہٕنۍ تہِ حملہٕ أمِس نفرَس پٮ۪ٹھ۔ یِہُنٛد وَنُن چھُ کہِ أسۍ ہسا ٲسۍ کرکٹ گِنٛدان روڈَس پٮ۪ٹھ تہٕ یہِ نفر تہِ درٛایو اَپٲری۔ اَمے ساتہٕ آیہِ أمِس تہِ بیٹٕچ ایج اچانک، مگر جان بوٗجھ کے کوٚر نہٕ اَسہِ کٕہٕنۍ تہِ حملہٕ أمِس نفرَس پٮ۪ٹھ۔ دوستو، فی الحال اوس سون یہِ ویڈیو یوٚتُے تام، مگر تُہۍ دیٖزیو کمنٹَن منٛز پَنٕنۍ پَنٕنۍ راے ضروٗر، بیٚیہِ کٔرزیو یہِ ویڈیو زیادٕ کھۄتہٕ زیادٕ شیئر تہٕ چینل تہِ کٔرزیو سبسکرایب۔ وۄنۍ مِلو أسۍ نٔیِس أکِس ویڈیوَس منٛز، توٚتام چھِ تۄہہِ سارنٕے خۄدا حافظ۔